میانیو بزرگو، أتھۍ قرآنِ مجیدس منٛز سٲری وضاحت کران پروردگار، أتھۍ قرآنِ مقدسس منٛز دپان رب العالمین، "ألا بذكر الله تطمئن القلوب"۔ أتھۍ قرآنس منٛز دپان رب الکائنات، "وإن من شيء إلا يسبح بحمده"۔ رب دپان، دنیاہس منٛز چھُنہٕ کانٛہہ تہِ چیٖز یُس نہٕ ذِکر کرِ ذاتِ پاکہِ حضرتِ۔ اور رب دپان أتھۍ قرآنِ مجیدس منٛز، ییٚلہِ رب سُنٛد ذِکر کرکھ تہٕ دِلس میلی قرار، ییٚلہِ قرآنِ مجید پرکھ تہٕ دِلس میلی سکوٗن، ییٚلہِ قرآنِ مجید پرکھ تہٕ دِلس میلی، تلا بڑِ ون، دِلس میلی۔ یہِ میلے نہٕ دُنیٲیی دولتس منٛز کینٛہہ، یہِ میلے نہٕ دُنیٲیی دولتس منٛز کینٛہہ، یہِ میلے نہٕ پراپرٹی منٛز کینٛہہ، یہِ میلے نہٕ فیکٹرین منٛز کینٛہہ۔ اگر یژھان چھُ قرار سکوٗن گوٚژھ میلُن، بس تیٚلہِ کر زیادٕ زیادٕ ذِکرِ ذاتِ پاکہِ حضرتِ اللہ، تیٚلہِ کر تلاوتِ کلامِ ذاتِ پاکہِ حضرتِ۔ مےٚ کُن چھُوا توجہ؟ ولا پرٛژھوا تیٚلہِ عزیز سلطان العارفینس، بڑِ ون، بڑِ ون رحمت اللہ تعالیٰ، کوہہِ ماران آسیا گوٚمُت، تنجہِ ہیٚرِ تہِ آسیا کھوٚتمُت، مگر تنہٕ کردارن ونہٕ ہا پنُن زُو، تنہٕ کردارن ونہٕ ہا پنُن پان، تنہٕ تِمن پایہِ نازن ونہٕ ہا پنُن جسمِ مبارک، تنہٕ تٔمِس قبرِ مبارکس ونہٕ ہا پنُن پان تہٕ پنُن عیال۔ اللہ اکبر میانیو جوانو، محبوب العالم موصل سلطان العارفین، ییٚمِس اکثر اوس سرِ مبارکس کل دود روزان۔ کیٛاہ اوس روزان؟ تلا بڑِ ون، کیٛاہ اوس روزان؟ بیٚیہِ رژھا کیٛاہ اوس روزان؟ اللہ اکبر میانیو جوانو، ڈاکٹر ٲسۍ یِوان، یِم ٲسۍ علاج کران تہٕ مگر کل دود اوس نہٕ ٹھیٖک گژھان۔ کس؟ بڑِ، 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 بڑِ۔ ٹاٹھٮ۪ن ہٕنٛز ذِکر ییٚلہِ کرکھ، یہِ وَنے نا کیٛازِ؟ قرآن سۭتۍ رلاوَتھ برابر۔ زُو وَندَے توجہ۔ ذِکرِ سۭتۍ رلاوَتھ برابر، فِکرِ سۭتۍ رلاوَتھ۔ ؤنِو سٲری۔ مےٚ سۭتۍ چھو نہٕ تۄہہِ شاید برابر تہِ کینٛہہ۔ چھا؟ تیٚلہِ ؤنِو محبت اَکہِ پھِرِ سٲری سبحان اللہ۔ نہ بیٚیہِ رژھا سبحان اللہ۔ ذِکرِ سۭتۍ تہٕ فِکرِ سۭتۍ۔ اوے اوس نبی دپان صلی اللہ علیہ وسلم، دوٚپُن، ییٚمِس زٕ چیٖز میلے، گۄڈٕ بوز حدیث، پتہٕ گژھو اُکُن۔ کٔژ چیٖز؟ بڑِ پہن، بڑِ پہن۔ بیٚیہِ رژھا۔ ییٚمِس زٕ چیٖز میلے، تٔمِس میلے دُنیہٕچ تہٕ ٲخرتٕچ دولت۔ کٔژ چیٖز؟ رٔٹِوا سٲری؟ مےٚ ووٚن تۄہہِ گۄڈَے کٲشُر۔ ییٚتہِ چھُنہٕ مےٚ نِش لگان، بہٕ چھُس تھوڑا طالب علم، طالب علم کیٛاہ وَنہِ تۄہہِ؟ تُہۍ بوٗزِو علماء کرامن نِش تبلیغ تہٕ بوٗز تہِ تۄہہِ پتہٕ کُن تھوڑا بہت۔ کٔژ چیٖز؟ بیٚیہِ رژھا، تٔمِس میلے دُنیٲیی دولت تہِ تہٕ سورُے میلیوس۔ ٹاٹھہِ نبی کیٛاہ کیٛاہ؟ دوٚپُن، الا، یتھ منٛز چھُ آیت شریف، الا ان اولیاء اللہ لا خوف علیہم ولا هم۔ دوٚپُن، اکھ روٗدُس خوف تہٕ بیٚیہِ روٗدُس غم۔ کٔژ چیٖز؟ اکھ کیٛاہ میلیوس، بیٚیہِ کیٛاہ میلیوس؟ غم نہٕ ییٚمیُک کینٛہہ، ژوٗنٛٹھۍ چھِم کمٕے، تِمن کیٛاہ بنہِ؟ مےٚ کُن چھُوا توجہ؟ ییٚتہِ چھُوا سٲری؟ اگر کٲنٛسہِ باغس ژوٗنٛٹھۍ آسن زیادٕ تہٕ بیٚیِس آسہِ کمٕے، رۄب ییٚلہِ ویٚژھِ کمس وٲلِس کرِ تیٖژ برکت عطا، تیوٗت یی نہٕ زیادٕ باغ وٲلِس کینٛہہ۔ ہے، کتھ کر سا مےٚ کُن۔ ان اللہ یرزق من یشاء بغیر۔ ہے، چھا کِنہٕ کِہیٖنۍ نہٕ؟ قرآن چھُنا؟ قرآن آسیو پوٚرمُت، اَسہِ آسہِ نا پتہ لٔجمٕژ برابر رۄب سٕنٛز وحدانیت چھُ کیٛاہ؟ سُے چھُ سُے۔ چھا کِنہٕ کِہیٖنۍ نہٕ؟ رِزق دِنہٕ وول چھُنا سُے؟ برکت کرن وول کُس؟ بڑِ وَنہٕ، برکت کرن وول کُس؟ ہُرٮ۪ر کرن وول کُس؟ کمس زیادٕ بناون وول کُس؟ اللہ اکبر۔ دوٚپُن، ییٚمِس دۄن چیٖزن میلے، گۄڈٕنیُک کیٛاہ میلیوس؟ خوف۔ دوٚیِم کیٛاہ میلیوس؟ بڑِ وَن۔ اہن حظ، ٹاٹھہِ نبی، غمے میلٮ۪س تہٕ کمیُک، خوفے میلٮ۪س تہٕ کمیُک۔ دوٚپُن، غم میلیوس ییٚمیُک میانہِ خۄدایا، پٔتِم گۄناہ چھِم، تِمن کیٛاہ بنہِ؟ غم میلیوس ییٚمہِ آیہِ پٔتِم چھِم گۄناہ، تِمن کیٛاہ بنہِ؟ تِمن کیٛاہ؟ خوف روٗدُس ییٚمِس پانو، خوف روٗدُس ییٚمہِ چیٖزُک پانو، کیٛاہ پتہ چون ٹھِکانہٕ کتہِ آسہِ؟ کٔژ چیٖز آیہِ؟ گۄڈٕنیُک چیٖز کیٛاہ آو؟ غم۔ غم کمیُک روٗدُس وۄنۍ؟ آ، گۄناہ چھِم، یِمن کیٛاہ؟ آ، یِمن کیٛاہ؟ خوف روٗدُس میون ٹھِکانہٕ۔ یِہوٚے میانیو جوانو، یِہوٚے فرموو میٲنۍ پروردگارِ کائناتن یِمن اولیاء کرامن متعلق تہِ، یِہنٛدِ آز عرس مبارک مناونہٕ تہِ یِوان، یِہُنٛد آز سلطان العارفین محبوب العالم مخدوم کشمیری رحمت اللہ علیہ، یِہُنٛد آز عرس مبارک تہِ میانیو جوانو۔ اکثر کیٛاہ اوس وۄنۍ روزان؟ ڈاکٹر ٲسۍ یِوان، تِم گژھن گژھان واپس، دود بلیو نہٕ، کلہٕ دود چھُنہٕ ژلان۔ اکہِ دۄہ آے مریض، دوٚپُکھ، زُو حض ووٚن سانہِ پیرٕ، از اناو أسۍ تہِ ڈاکٹر اکھ، فلٲنی جایہِ حض چھُ ڈاکٹر اکھ روزان، از انون سُے۔ ہاں، از انون، زُو ونے از انون۔ سُہ حض چھُ حکیٖم بڑٕ خطرناک، طبیب بڑٕ خطرناک ڈاکٹر۔ ادٕ یِمو اوٚن تہٕ ژونُکھ کوٚت؟ محبوب السلطان سُنٛد۔ ؤنِو سٲری رحمت اللہ سلطان۔ أمۍ تہِ لیوٚکھ دوا، دوٚپُن، ڈاکٹرا، ژٕ کیٛاہ کرنہِ آکھ یور؟ از تامَتھ کم کم ڈاکٹر آے، ژٕ کیٛاہ کرنہِ آکھ؟ دوٚپُن، حض بہٕ چھُس ڈاکٹر، علاج کرے۔ تَمہِ وقتُک ڈاکٹر، سُہ چھُ طبیب حکیٖم، مےٚ کُن چھُوا توجہ؟ ییٚتہِ چھُوا سٲری؟ ییٚلہِ علاج لوگُن کرُن، سُہ درٛاو واپس، دوٚپُن، محبوب العالم دپان، مےٚ نہ چھُنہٕ علاج کرُن۔ سانہِ پیٖرٕ کیٛاہ دٔلیٖل، کیٛاہ وجہ؟ دوٚپُن، کم کم ڈاکٹر أنِوکھ تُہۍ، مگر میٲنِس سرِ مُبارکہٕ کِس کلہٕ دٲدِس گژھِ نہٕ فرق۔ اہن حض، سانہِ پیٖرا کیٛاہ دٔلیٖل؟ دوٚپُن، مےٚ ووت نا لۄکٹہِ پٮ۪ٹھ اللہ اللہ کران۔ مےٚ ووت نا لۄکٹہِ پٮ۪ٹھ یادِ خۄدا کران، مےٚ ووت نا لۄکٹہِ پٮ۪ٹھ ذِکر اللہ کران، مےٚ ووت نا لۄکٹہِ پٮ۪ٹھ پروردگارِ کائنات سُنٛد یاد کران، یاد کران کران گرمیو یہِ دٮ۪ماغ۔ اللہ اکبر، یِہوے ٹیمپریچر روٗد یتھ دٮ۪ماغس منٛز، یہِ نہ چھُنہٕ کلہٕ دود کینٛہہ، یا چھُ تمی ذِکرِ ہُنٛد ٹیمپریچر، یا چھُ تمچی گرمی روٗزمٕژ یتھ دٮ۪ماغہِ مُبارکس منٛز۔ کس یاد کران کران؟ ؤنِو سٲری، اَوَے چھِ توٲریٖخ دان لیکھان، دَپان مُریٖدین ٲسۍ، مُریٖدین کَس؟ سلطان العارفین ٲسۍ۔ مےٚ کُن چھُوا توجہ سارنٕے؟ یہِ روٗد نہٕ مےٚ اِن ٹچ، ییٚلہِ قرآنَس سۭتۍ روزِ، تلاوتَس سۭتۍ روزِ، ذِکرِ سۭتۍ روزِ، یہِ چھُ کامیاب تہٕ کامران۔ یِہوٚے چھُ دُنیاہَس منٛز تہِ آباد تہٕ وٕچھو سلطان العارفین کیٛاہ وَنان، رحمت اللہ۔ اللہ اکبر، میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو۔ اَکہِ دۄہ چھُ پننِس دربارس منٛز بِہِتھ، دَپان اَتہِ ٲس یِوان برٛیڑ اَکھ، یہِ ٲس اَنان رَژھن۔ کیٛاہ ٲس اَنان؟ یہِ برٛیڑ ٲس بیٚہوان أتھۍ۔ اَتہِ ٲس نہٕ ژلان۔ أمِس ٲسۍ کران کوٗشِش مُریٖدین ژلناونٕچ، یِم ٲسۍ ژلناوان، مگر یہِ اوس نہٕ بڑِ بہم، یہِ اوس نہٕ۔ وۄنۍ یہِ کیٛاہ دٔلیٖل؟ یِم ژلناوان دۄہے ژلناوان۔ اہن حض، یِمو ووٚن پننِس پیٖرس، دوٚپُس، سانہِ سلطانس زُو وَندٕ ہوے، یہِ برٛیڑ چھِ دۄہے یِوان، أسۍ چھِنہٕ ژلناوان، یہِ چھِ یِوان۔ ہاں، یہِ چھِ یِوان۔ یہِ کیٛاہ راز، یہِ کیٛاہ دٔلیٖل؟ دوٚپنکھ، تۄہہِ چھو نا پتہ، أمِس چھُ مُشُک یِوان، ماز مُشُک۔ أمِس چھُ یِوان۔ نہ حض، ٹاٹھہِ سلطانہٕ ووٚن، دوٚپمَے حض، زُو، اَتہِ چھا تیٚلہِ لنگٕرۍ آسان لٔگِتھٕے؟ دوٚپُن، نہ، نہ، نہ۔ ییٚلہِ بہٕ ذِکر کران چھُس، أنٛدرٕ چھُ یہِ دِل گرٛٮ۪کھ کران ذِکرِ سۭتۍ۔ اَتھ چھُ وۄتھان مُشُک، اَتھ چھُ کھسان ٹیمپریچر ذِکر کران کران۔ مےٚ کُن چھُوا، یہِ چھُ گرمن، یِہوٚے مُشُک چھُ نٮ۪بر کران، یہِ چھُ نٮ۪بر نیران ذِکر کران کران۔ أمِس برٛیڑِ چھُ مُشُک یِوان، اَوَے چھُ یہِ بار بار۔ کس سٕنٛز ذِکر کران؟ ووٚنمُو بڑِ سٲری۔ تیٚلہِ کیٛاہ اوس وَنُن تس؟ عاشق سُے گوٚو، یُس عشقہٕ نار سۄن زن پرٛزلٮ۪س۔ عشقُن دود یس سُے۔ چھا ژھوٚرُے چلیا لگیا وٕنہِ جوانا؟ ووٚنمَیا زُو، صُبحن 10 بجہِ نِندرِ وۄتھن والیا۔ زُو وَندَے زُو۔ الصلاة خیر من النوم آسی گژھان، تھوٚد ٲسۍ وۄتھان۔ دَپان ٲسۍ، اَمہِ کھۄتہٕ چھَم نِندرِ کھۄتہٕ بہتر تھوٚد ٲسۍ وۄتھان۔ ہے، مےٚ کُن چھُوا؟ یہِ ترٛیش دام ما چھُو تۄہہِ، تۄہہِ آسہِ ترٛیش لٔجمٕژ، مےٚ کُن چھُوا تُہۍ؟ کیٛاہ بوزُن چھُو نا پٮ۪وان تۄہہِ؟ ترٛیش لٔگۍ زیادٕ پَہمَتھ تۄہہِ۔ ؤنِو سٲری یا رسول اللہ۔ ؤنِو محمدن بیٚیہِ یا رسول اللہ۔ بیٚیہِ رژھا یا رسول اللہ۔ مےٚ کُن چھُوا توجہ سارنٕے؟ لہذا عاشق یُس بَنہِ، أمِس چھُ پٮ۪وان کینٛژھا برداش۔ ہاں، برداش۔ پنُن پان، تس پان پُشراوُن ذاتِ پاکہِ حضرتِ۔ مےٚ کُن چھُوا توجہ؟ أمِس چھَنہٕ دار گٔنٛزراوٕنۍ تھٔدِ۔ أمِس چھُ رقمس حساب کرُن شۄنٛگن وِزِ۔ سُے سُے کرتو۔ ہا زُو پایس پٮ۪تو۔ ہا زُو سُے سُے کرتو، سُے ہو آشی، سُے ہو اوسُم، سُے ہو آشی۔ سُے سُے کر۔ تٔسۍ مٔشراو پان، انشاءاللہ۔ سُہ کری سٲری مسلہٕ حل، کری ذاتِ پاکہِ حضرتِ۔ مےٚ کُن چھُوا توجہ؟ اَسہِ چھُ ییٚتہِ خۄرشید صٲب، شاعر خۄرشید احمد عطاری صٲب، یِم اَسہِ ناظمِ تبلیغ چھِ، خۄرشید صٲب، تِم اَنن تشریٖف انشاءاللہ۔ تِم نِبایَن توٚتامَتھ وقت، یوٚتام حضرت تشریٖف اَنن۔ خۄرشید احمد عطاری صٲب، بہٕ چھُس مودبانہ گُزٲرِش تِمن کران، تِم اَنن تشریٖف انشاءاللہ۔ تہٕ توٚتامَتھ بوٗزِو تُہۍ علم أمِس سلطان عارفین سٕنٛز ٲخٕر کتھ۔ بڑِ ؤنِو سٲری رحمت اللہ۔ شاباش، بیٚیہِ رژھا۔ رحمت اللہ۔ أمِس اوس بابا داوود خاکی تہِ مرید۔ بڑِ ؤنِو سٲری رحمت اللہ۔ شیخ الاسلام، چیف جسٹس، ییٚتہِ چھُوا؟ سرکٲری جج، اسلام پرن وول، ییٚمِس شیخ الاسلام آسہِ 650 ؤری برونٛٹھ، سُہ کیُتھ آسہِ؟ سُہ کیُتھ آسہِ؟ کتھ آسہِ سمجھ؟ سُہ کیُتھ آسہِ؟ کتھ سمجھ؟ سُہ کیُتھ؟ وٕچھِو، یپٲرۍ آسہِ کتھو بغٲر۔ برائے مہربٲنی یوکُن تشریف، برائے مہربٲنی، برائے مہربٲنی۔ توجہ بس۔ حضرت آسن انشاءاللہ یِوان وٲلۍ، انشاءاللہ عز و جل، انشاءاللہ۔ توجہ، برائے مہربٲنی، برائے مہربٲنی۔ بابا داوود خاکی، بڑِ ؤنِو سٲری رحمت اللہ، ییٚلہِ محبوب العالم سٕنٛدِس دربارس منٛز آو، تٔمۍ دوٚپنس، بہٕ تھاوے زٕ کامہِ۔ کٔژ؟ کٔژ؟ وقتُک علماء، عالم، علامہ، چیف جسٹس، سرکٲری جج، شیخ الاسلام۔ مگر ییٚلہِ محبوب العالم وٕچھُن، فدا گوٚو۔ کیٛاہ گوٚو؟ مگر محبوب العالمن کیٛاہ اوس کوٚرمُت؟ اوسُس بہٕ وٕنۍ ونان، تس سۭتۍ کانٹیکٹ جوڑمُت۔ رات دۄہ، یتقرب الی عبدی بالنوافل۔ یہِ اوس رات دۄہ تٔسۍ سۭتۍ۔ کٔژ ڈیوٹی تھاوے؟ بڑِ ؤنِو، کٔژ؟ دوٚپنس، اکھ چھے کرٕنۍ کٲم، ییٚمہِ ساتہٕ پیٖر آسہِ کران پِشابہِ مُبارک، ژٕ ٲسۍ انان میٚژِ پھوٚلا۔ کیٛاہ ٲسۍ انان؟ شاباش، شاباش، کیٛاہ ٲسۍ انان؟ دوٚیِم چیٖز، ییٚلہِ بہٕ تہجد خٲطرٕ وۄتھان آس، تَمہِ ساتہٕ ٲسۍ انان وضوٗ خٲطرٕ آب۔ کیٛاہ ٲسۍ انان؟ مےٚ کُن چھُوا توجہ؟ آب، میٚژِ پھوٚل۔ یہِ چھے ڈیوٹی۔ روٗد اَتہِ وۄنۍ یہِ 4 دۄہ گٔیا، 5 دۄہ گٔیا، رٮ۪تھ گوٚوا، دوٚپُن، حضرت، مےٚ دیٖتو وۄنۍ۔ 2-4 دۄہن گژھٕ ہا گرٕ کُن۔ کیٛاہ گژھِ ہا؟ کتھ کر، کتھ کر، شاباش، ٲخری کتھ۔ کیٛاہ گژھِ؟ گرٕ حض گژھٕ ہا، پھیران چھُ، عیال چھُ تۄہہِ، باقٕے چیٖز چھِ اَتہِ نہ خبر۔ ییٚلہِ واپس گوٚو، یُس اَتہِ گیٹ کیٖپر اوس، بابا داوود خاکی وقتُک چیف جسٹس اوس، شیخ الاسلام۔ ییٚلہِ گرٕ ووت، گیٹ کیٖپر یُس اوس، أمۍ پرٛزنووُے نہٕ، أمۍ دیُتُس دَکہٕ، دوٚپُن، ہے، ژٕ کتہِ پٮ۪ٹھ ژامُت؟ اَتہِ پیوٚو نا یہِ چۄکہٕ وۄکہٕ کرُن نٮ۪بر۔ یہِ چھُوا صحیح؟ اَتہِ پیوٚو سورُے ترٛاوُن۔ اَتہِ چھُ مَس زیٹھیومُت، اَتہِ چھِ ژھیٚنمٕتۍ پَلو لٲگِتھ کیٛاہ تام۔ دوٚپُن، "ماما، ییٚمِس کیٛاہ گوٚو؟ یہِ چھُ مے تھوٚومُت ییٚتٮ۪س گیٹ کیٖپر، یہِ چھُ مے دَکہٕ دِوان۔" یہِ گوٚو بیٚیِس، دوٚپُن، "حضرت، یِتھ پٲٹھۍ، ہے، ژٕ کَتہِ چھا روزان، کَتیُک چھُکھ؟" مےٚ کُن چھُوا توجہ؟ ترٛیٚیمِس أکِس دوٚپُن، "حضرت، بہٕ حض چھُس شیخ الاسلام صٲب، بہٕ حض چھُس بابا داوود رحمت اللہ۔" ژےٚ کیٛاہ دٔلیٖل؟ دوٚپُن، "ہتا، یہِ کیٛاہ چھُے گوٚمُت؟ گۄڈٕ کر سرانا وانا، پَلو وَلو بدلاو۔ ییٚلہِ یہِ پَتہٕ یی تہٕ پَتہٕ پرٛزناوی ژےٚ پَنُن۔" ییٚلہِ آو، غسلا وُسلا کوٚرُن، سرانا وانا، تہٕ وُچھ وۄنۍ پَنُن گیٹ کیٖپر، دوٚپُن، "حضرت، السلام علیکم۔" اوٚتامَتھ چھُس نہٕ پرٛزناوان۔ السلام علیکم ورحمۃ اللہ۔ ہتا زُو حض وَنان، یہِ حض، یہِ کیٛاہ اوسُتھ کوٚرمُت؟ حُلیے اوسُتھ بدلومُت، باقٕے چیٖز۔ ییٚلہِ بیوٗٹھ وۄنۍ، بیوٗٹھ پننہِ کُرسی پٮ۪ٹھ۔ مےٚ کُن چھُوا توجہ سارنٕے؟ ییٚلہِ بیوٗٹھ، 2 دۄہ گٔے، 3 دۄہ گٔے، دوٚپُن، ہے، بہٕ گوٚوُس ہوٚت، تَتہِ بدلیو سورُے، بہٕ پرٛزنووُس نہٕ پننیو تہٕ مےٚ روٗد نہٕ وقارٕے، مےٚ گوٚو ہُہ، مےٚ گوٚو یہِ۔ پیٖرَس پیٚیہِ کَتہِ نظر؟ کوہِ ماران پٮ۪ٹھ۔ سلطان۔ دوٚپُن، او، مریٖدَس چھُ گوٚمُت کیٛاہ؟ انفیکشن چھُس گوٚمُت شاید۔ اَتہِ چھُ تھوڑا بہت بدل ژومُت، دُنیا چھُ ژومُت بیٚیہِ واپس۔ گوٚو وۄنۍ بابا داوود خاکی واپس، 4 دۄہ گوٚوا، 5 دۄہ گوٚوا، 6 دۄہ گوٚوا، ییٚلہِ واپس گوٚو، السلام علیکم حض پیٖر صٲب، سلطان عارفی، وعلیکم السلام، ٹھیٖک چھِوا، گرِ چھا ٹھیٖک، سورُے چھا ٹھیٖک، مےٚ کُن چھُوا توجہ سارنٕے، سورُے چھا ٹھیٖک؟ اہن حض ٹھیٖک حض۔ ترٛووُکھ آرامہ، صُبحن وٲتۍ، دوٚپنَس، نیر ژٕ اَن سا میٚژِ پھوٚلہ اکھ۔ کَتہِ؟ کوہہِ؟ بَڑِ وَن، بَڑِ وَن۔ اَن سا میٚژِ پھوٚلہ اکھ، وَلہٕ سا قلوٗب کرو کٲشِر پٲٹھۍ، قضایہِ حاجت کرو، پِشابہ کرو تہٕ وَلہٕ سا کرو صاف۔ بابا داوود خاکی ییٚلہِ گوٚو، پیٖرَس ٲس پتہ لٔجمٕژ، أمِس چھُ أنٛدرٕ بدل ژومُت، دُنیا بیٚیہِ واپس آمُت۔ مےٚ کُن چھُوا؟ چھُ بیٚیہِ سۄنٕے جرن أنٛدرٕ۔ أمِس گوٚو بدل کیٛاہ تام خیال، دوٚپنَس، نیر سا اَن سا میٚژِ پھوٚلہ، حال کرو، پِشاب کرو، قضایہِ حاجت کرو، میٚژِ پھوٚلہ ہٮ۪مو۔ ییٚلہِ گوٚو، اَتہِ چھُ ژھانڈان، اَتہِ چھَنہٕ میٚژٕے کُنہِ۔ اَتہِ چھَنہٕ؟ بَڑِ وَن، اَتہِ چھَنہٕ؟ واپس آو، دوٚپُن، حضرت، أنۍ تھا بابا داوود خاکی؟ دوٚپُن، نہ حض۔ اَتہِ نہ حض کِہیٖنۍ۔ دوٚپنَس، کیٛاہ دٔلیٖل؟ دوٚپنَس، نہ حض، تَتہِ یَپٲرۍ مےٚ نظر ترٛٲو، تَتہِ چھِ یِوان سۄنٕے سۄن نظر۔ چھُ کوہِ ماران سورُے سۄن بَنیومُت۔ یہِ چھُ بَنیومُت سورُے سۄنٕے سۄن بَنیومُت۔ اچھا، تَتہِ میلیو نہٕ کِہیٖنۍ؟ نہ حض کِہیٖنۍ۔ سۄنٕے ہوت چھا؟ اہن حض۔ دوٚپنَس، تَمی منٛز أنۍ زِ رَژھِ ہنا۔ شاباش، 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 شاباش۔ تَمی منٛز أنۍ زِ ہے۔ تَمی سۭتۍ اَسہِ کیٛاہ اوس؟ اَسہِ اوس یہِ سترِ کَرُن پاک، باقٕے کیٛاہ اوس؟ میٚژِ بدلہٕ کَرٕہاو استعمال، اَسہِ ٲسۍ یِم پِشاب قطرٕ جورا ٲسۍ اَتٮ۪ن، یِمن کَرٕہاو صاف، باقٕے اوس نہٕ کَرُن۔ دوٚپُن، حضرت، سۄ ما لَگہِ، سۄن ما لَگہِ اَتھ؟ مےٚ کُن چھوا توجہ؟ کتھ کمہِ آیہِ ؤنِس؟ محبوب عالم دوٚپنس، سۄن ما، اَپٲرۍ اوس چیف جسٹس یپٲرۍ بابا داوود کاکی، مگر فکرِ تورنس، کتھ تورنس فکرِ۔ ہو نہ، امہِ بغٲر نہ وۄتھِ شوٗب، علم کوتاہ تہِ آسی۔ دوٚپنس، نہ حض، سۄن ما لگٮ۪تھ؟ دوٚپنس، ییٚلہِ نہٕ سۄن اتھ لگہِ، پِشاب قطرٕ صاف کرنس، دِلس منٛز کون دِژایتھس گرِ بِہِتھ جاے؟ دِلس منٛز کون دِژایتھس گرِ بِہِتھ جاے؟ لہذا میانیو جوانو، میانیو بزرگو، ٹاٹھیو، مےٚ چھِو تُہۍ سٲری زانان، رِشتہٕ تہِ چھُم ییٚتہِ۔ تہٕ بہرحال، عرض چھُم تُہنٛدِس خدمتس منٛز یِہوٚے کہِ پننٮ۪ن پانن انشاءاللہ بناو رٕتۍ، پنُن کردار بناو رٕتۍ انشاءاللہ۔ لہذا ییٚمہِ درسگاہٕچ آز أسۍ وارٕ کارٕ سنٛگِ یۄس چھِ کٔنۍ لاگٕنۍ چھَس یا بور کھالُن چھُ انشاءاللہ عز و جل۔ حضرت آسن یِنہٕ وٲلۍ تہٕ انشاءاللہ عز و جل اتھ کرو پیروی، پنٕنۍ بچہِ سوزہوکھ وۄنۍ، اوت ترٛاوہوکھ انشاءاللہ۔ وٕنکیٚس اَسہِ چلان، ییٚتٮ۪س ییٚتٮ۪س چلان چھُ، امام صٲب صاحبان آسن پرناوان، یِمن دِمو رٕژ تربیت انشاءاللہ۔ تٔتھۍ منٛز گژھِ رٲضۍ خدا تہٕ خدایہِ سُنٛد۔ بڑِ ؤنِو سٲری صلی اللہ علیہ۔ اللہ تعالیٰ تھٲیِن سلامت۔ کر لگس بنٛد، یِمو چلان۔ کر لگس بنٛد۔ اللہ تعالیٰ کٔرِن رٲچھ تہٕ رفاقت۔ مےٚ اوس صرف 4 بجے تامَتھ ٹایم۔ تہٕ بہٕ چھُس خۄرشیٖد صٲبَس بیٚیہِ مودبانہٕ گُزٲرِش کران۔ خۄرشیٖد صٲب چھِ اَسہِ ییٚتہِ، تِم اَنَن تشریٖف انشاءاللہ۔ تہٕ تِم نوازن اَسہِ پننہِ کلامہٕ سۭتۍ انشاءاللہ عز و جل، انشاءاللہ عز و جل۔ تہٕ بیٚیہِ چھِ اَسہِ رئیٖس صٲب ییٚتہِ، رئیٖس صٲبَس تہِ چھِ گُزٲرِش کرنہٕ یِوان، تِم تہِ اَنَن اندر تشریٖف انشاءاللہ۔ تہٕ اللہ تعالیٰ تھٲیِن، اللہ تعالیٰ تھٲیِن سلامت اور اللہ تعالیٰ پوشرٲیِن ماے تہٕ محبت۔ خدا کٔرنو یٲری، دِن دُگنی، راتھ ژُگنی کٔرنو اللہ تعالیٰ ترقی عطا، بیٚیہِ تھٲینو اللہ تعالیٰ در امن و امان، خۄش تہٕ خۄش گُزران۔ اگر مےٚ وننس منٛز کُنہِ جایہِ غلطی آسہِ گٔمٕژ، بہٕ چھُس تمیُک معذرت خواہ۔ تہٕ انشاءاللہ سٲری بنو عمل کرن وۄنۍ انشاءاللہ۔ تَلہ بٔزۍ ؤنۍزیو پوٚز۔ وۄنۍ گوٚو دیگر مسلہٕ۔ عٲلمی، بہٕ چھُس تۄہہِ پنُن اکھ عزیٖز اکھ۔ مےٚ چھُ رِشتہٕ ییٚتہِ، الحمدللہ۔ یہِ کَرٮ۪کھ یَپٲرۍ خۄرشیٖد صٲبا بنٛد۔ یَپٲرۍ لَگَس، کٔرِکھ بنٛد توٚتامَتھ۔ تہٕ انشاءاللہ عز و جل، بہٕ چھُس یَپٲرۍ اکھ۔